خۄداے سٕنٛدِس آسنَس پٮ۪ٹھ ایٖمان اَنُن۔ چھُنہٕ سہل کَتھ۔ غٲبَس پٮ۪ٹھ ایٖمان اَنُن، سُہ چھُنہٕ سہل کَتھ۔ پَتہٕ نہٕ ڈَلُن، سُہ چھُنہٕ سہل کَتھ۔ وۄنۍ چھُ کَتھ اَکھ چیٖز، یَپٲرۍ چھُ حدیٖثَس منٛز آمُت، دوستِ خۄدایو تہِ ووٚن تی، اگر کُنہِ جایہِ بِہِتھ ٲسِو، کٲنٛسہِ دوستِ خۄدایہِ سٕنٛز کُنِچ کَتھ ٲسۍزیو کَران، سُہ تَتہِ چھو رحمت وَسان۔ اگر تۄہہِ لٲجِو غٲبت کَرٕنۍ، کانٛہہ چیٖز لوگوُ کَرُن، ناشُکری لٲجِو کَرٕنۍ، تَتھ چھُنہٕ کینٛہہ فٲیدٕ، تَتھ چھُنہٕ فٲیدٕ کانٛہہ۔ یِتھَے پٲٹھۍ چھُ کُنہِ جایہِ وٲتِتھ، بیٛاکھ کَتھ تہِ گژھِ تھاوٕنۍ یاد، یہِ چھُ زٲویُل زبردست، مگر یاد گژھِ تھاوٕنۍ کَتھ۔ ییٚلہِ کانٛہہ خۄدایہِ کٲنٛسہِ پوٚژمُت آسہِ، سُہ ژاو دروازٕ، تَس چھُ یکدم یِوان خۄدا یاد، أمِس پٮ۪ٹھ نظر ترٛٲوِتھ۔ یہِ چھُ اکھ اَمیُک پہچان اکھ۔ اَمِچ پہچان چھِ یہِ اکھ۔ دوٚیِم پہچان چھِ اَمِچ، اگر گوٚو اَکہِ پھِرِ، کوٚرُتھ مُلاقات، پانَس کٔرۍزِ گرٕ وٲتِتھ غورٕ کھول، مےٚ کوٗتاہ مَزٕ آو۔ پَتہٕ گٔژھۍزِ دُبارٕ بیٚیہِ۔ اگر اَمہِ کھۄتہٕ ژوٚر آے، ترٛےٚ بار گٔژھۍزِ بیٚیہِ۔ اگر تَمہِ کھۄتہٕ ژوٚر آے، تیٚلہِ چھُ صحیح کَتھ۔ تیٚلہِ چھِ صحیح کَتھ۔ نَتہٕ اگر اَکے مُلاقات تہٕ تسلی گٔے تور گژھُن، تَتہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھِ پہچان۔ یِم کَتھٕ یہِ کُس وَنان؟ پَتہٕ گژھِ تور، پَتہٕ کَرِ سُہ آزمٲیِش، تَس آسہِ دِلَس خیال۔ آزمٲیِش چھَس نہٕ کَرٕنۍ، تَس چھُ وٕچھُن پانَس سۭتۍ گوٚو، آزمٲیِش کیٛاہ کَرِ؟ کَس کَرِ آزمٲیِش؟ آزمٲیِش، یہِ چھُ دیٖن نجات۔ فقیٖرَس نِش گٔژھِتھ گژھِ نہٕ آزمٲیِش کَرٕنۍ تَس کینٛہہ۔ سُہ چھَنہٕ کَتھ کینٛہہ، تَتھ چھُس خۄداے بیزار۔ تٔمۍ سٕنٛدِس آسنَس اَنہِ نہٕ ایٖمان، سُہ چھُس خۄداے بیزار۔ مگر شناخت چھِ یِہوٚے، اَکہِ پھِرِ گژھِ وٕچھُن کوتاہ مَزٕ آو مےٚ۔ دوٚیمہِ پھِرِ گژھِ گژھُن بیٚیہِ، مےٚ کوتاہ آو۔ اگر یہِ مَزٕ، یہِ لول کٲشِر پٲٹھۍ، یہِ ہُریاس زانُن گژھِ، تیٚلہِ چھُ یہِ مقناطیٖس اَتہِ۔ یہِ چھُ لَمان مےٚ پانَس کُن، مقناطیٖسُک گولہٕ۔ اگر نہٕ، تیٚلہِ چھُنہٕ یہِ مقناطیٖس، تیٚلہِ چھِ میٚژ۔ یِتھَے پٲٹھۍ چھِ یِم کَتھٕ بوٗزِتھ چھِ اِنسانَس پَتہٕ حٲرت گژھان، أسۍ کیٛاہ کَران؟ اَسہِ نِش کیٛاہ دٔلیٖل چھِ؟ وۄنۍ گوٚو، یہِ گوٚو دوستِ خۄداے، اَسہِ کیٛاہ تَتھ سۭتۍ؟ یہِ آیہِ مِثال۔ مےٚ چھُ پانَس تہِ یہِ تجرُبہٕ گوٚمُت واریاہ اَمیُک، کہِ ییٚلہِ کُنہِ جایہِ گوٚو، تَتہِ چھُ مَزٕ یِوان، تَتہِ چھُ یِوان مَزٕ بیٚہنَس۔ تَتہِ چھُنہٕ پَتہٕ وۄنٛدٕ یِوان نیرنَس کینٛہہ۔ قُدرتی، مےٚ وُچھ بہلہِ پایِکۍ فقیٖر کٔشیٖرِ ہِنٛدۍ، تَتہِ آو مَزٕ۔ مےٚ دوٚپ، ہے، یِم چھِ پُرمایہِ اِنسان، یِمَن کیٛاہ چھُ؟ یہِ چھُ یہِ مقناطیٖسُک گولہٕ، یِمَے لَمان چھِ مےٚ پانسٕے کُن۔ تَمہِ کھۄتہٕ کیٛاہ؟ یِتھَے پٲٹھۍ دٔلیٖل چھِ بیٛاکھ دٔلیٖل۔ مگر چھُ یہِ بازرٕے خطرناک۔ بیٚیہِ گژھِ آسُن بے باک اِنسان۔ سُہ چھُ شاز کانٛہہ۔ اچھا، یہِ اوس رحمت صٲب باڈی باغ جنتی وَنان، کانٛہہ بیٚہہِ تَس سۭتۍ اوس آسان أنٛدرۍ کِنۍ راے، بہٕ کَرٕ ہا ہُہ یہِ۔ سُہ اوس دِوان دَکہٕ، دَپان اوس، "پَکھ سا اوٗرۍ کُن، مہ وَس چَندَس۔" گَرِ چھُ کۄکَر پوٗتۍ پوشہِ۔ جنت آسہِ۔ تٔمِس اوسُس بہٕ ترٛیٚیہِ پھِرِ، دۄیہِ پھِرِ گٮ۪وَن وٲلۍ سوزان۔ پَکھ سا پَکھ، اوٗرۍ گوٚو چَندَس مہ وَس۔ گَرِ چھِ یہِ کۄکَر پوٗتۍ پوش۔ مےٚ چھُ دوست اَکھ، سُہ اوس تٔمِس نِش گژھان۔ مےٚ ووٚن تٔمِس، خۄداے خدمتس، دوٚپُن، بہٕ ہسا چھُس دَپان، بہٕ گوٚژھُس رحمت صٲبنہِ بَلاے لَگُن اَکہِ دۄہ أنٛدرٕے۔ وۄنۍ محبت گوٚوس، پَتہٕ اوس سُہ تٔمِس نِش گژھان۔ تٔمِس دَپان، "کر سا، کر سا، پَکھ اوٗرۍ کُن۔ چَندَس مہ وَس۔ کۄکَر پوٗتۍ پوش چھا گَرِ؟ بوز دٔلیٖل۔ ۂسِتھ سٕنٛز جایہِ چھا کۄکَر پوٗت وَسان نَکھٕ؟ ژٕ کَتھ سونٛچان، بہٕ گوٚژھُس أمِس بَلاے لَگُن؟ ۂسِتھ سٕنٛز جایہِ چھا کۄکَر پوٗت لَگان؟" بَبہٕ نہٕ حظ دوٚپُن، "تیٚلہِ کیٛاہ چھُکھ سونٛچان؟" یُتھ اوس فقیٖر رحمان صٲب تہِ۔ کم کم انسان، کم کم ہستی آیہِ یور۔